باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ 29 جُلاے 2020۔ سون سکوٗل چھُ PS تہذیب پورہ کنڈی خاص۔ کلاس چھُ آز سون پٲنٛژمہِ جمٲژ ہُنٛد۔ سبجکٹ چھُ کٲشُر کشمیٖری۔ ٹاپک چھُ زالُن گیس ورتاونُک طریٖقہٕ۔ زالُن گیس ورتاونُک طریٖقہٕ چھُ اَسہِ پَرُن گوٚبرو، یہِ چھُ اَسہِ پَرُن۔ زالُن گیس ورتاونُک طریٖقہٕ کیٛاہ چھُ؟ خۄشحٲلی، LPG، گرٛاوَٹ، احتیاط، دٲر تہٕ وَشفہٕ۔ خۄشحالی یِنَس سۭتۍ سۭتۍ آے گَرَن منٛز نٔوۍ نٔوۍ چیٖز تہٕ سامان۔ Battery، pressure cooker، fridge، radio، TV، VCD، camera بیترِ چیٖز چھِ وۄنۍ پرٛٮ۪تھ گَرَس منٛز نظرِ گژھان۔ یِمو چیٖزو سۭتۍ ووت لوٗکَن آرام۔ دۄہَے چھِ نٔوۍ نٔوۍ چیٖز تہٕ سامان بازرَس منٛز یِوان۔ یِم چھِ گَرٕ یَٹٕکۍ حِصہٕ بَنان۔ نَین سامانن منٛز چھُ اکھ اہم سامان زالن گیس۔ اتھ چھِ LPG ونان۔ تہِ زن گوٚو لیکویفائیڈ پیٹرولیم گیس۔ L گوٚو لیکویفائیڈ، P گوٚو پیٹرولیم، G گوٚو گیس، گوٚو لیکویفائیڈ پیٹرولیم گیس۔ متہٕ روٗزتن یہِ بڑِ بوٚڑُے ناو یاد، متہٕ روٗزتن یہِ بڑِ بوٚڑ LPG ناو تہٕ روزِ۔ یہِ کیٛاہ سا چھُ تیُتھُے اکھ چیٖزا یتھ میٚژِ تیٖل چھِ، مگر یُتھُے یہِ ہوہَس نکھ یِوان چھُ، یہِ چھُ وُہِتھ گژھان۔ کیٛاہ گژھان چھُ؟ وُہِتھ۔ یام اتھ نار زٕتنی تہِ نکھ یِوان چھُ، اتھ چھُ پھٹاک کٔرِتھ نار ہٮ۪وان۔ اَوٕ کِنۍ چھُ یہِ دَرٮ۪ن سلنڈرن منٛز بنٛد کٔرِتھ یِوان۔ سلنڈرس چھِ پٮ۪ٹھ کنہِ ریگولیٹر آسان۔ یُتھُے یہِ ہیوٚر کُن پھیران چھِن، سلنڈرُک زٲویُل زَدٕ چھُ یَلہٕ گژھان تہٕ اَمہِ منٛز چھُ گیس ژھِکھ ژھِکھ کٔرِتھ نیران، ژھِکھ کٔرِتھ نیران۔ وَنان خۄشحٲلی یِنَس سۭتۍ سۭتۍ آے گَرَن منٛز نٔوۍ نٔوۍ چیٖز تہٕ سامان۔ یعنی ییٚلہِ خۄشحٲلی آے لوٗکَن منٛز تہٕ یِمَن ییٚلہِ خوشی چھِ یِوان، یعنی گَرَن منٛز آیہِ نٔوۍ نٔوۍ، خۄشحٲلی آے، نٔے نٔے کامہِ چیٖز آے، پَتہٕ چھِ گَرَس منٛز یِوان نٔوٕے خۄشحٲلی۔ خۄش تہٕ خۄشحال آسان گَرٕ۔ وۄنۍ یِہوٚے خۄش تہٕ خۄشحال گَرٕ تھاونہٕ خٲطرٕ آیہِ دُنیاہَس منٛز بارسَس نٔوۍ نٔوۍ چیٖز، یعنی battery, pressure cooker, fridge, radio, TV, VCD، camera بیترِ چیٖز۔ یعنی آز چھِ أسۍ وٕچھان پریشر کُکر یا ہیٖٹر۔ پرٛانہِ اوس نہٕ کینٛہہ، پرٛانٮ۪ن زَنٮ۪ن منٛز ریڈیو، فرٛج، پرٛانہِ اوس نہٕ کِہیٖنۍ، TV، VCD، camera, یِم آیہِ نٔوۍ نٔوۍ چیٖز آے یَتھ بارسَس تہٕ اَمہِ سۭتۍ گٔے خۄشحٲلی۔ یعنی سٲنۍ زِندگی گٔے آسان تہِ۔ وَنان پرٛٮ۪تھ کُنہِ گَرَس منٛز چھِ نظرِ گژھان یِم چیٖز، یِمو چیٖزو سۭتۍ ووت لوٗکَن آرام تہِ۔ کیٛاہ ووتُکھ؟ آرام تہِ۔ دۄہَے چھِ نٔوۍ نٔوۍ چیٖز تہٕ سامان بازرَس منٛز یِوان۔ نٔوۍ نٔوۍ چیٖز چھِ دۄہ کھۄتہٕ دۄہ بازرَس منٛز یِوان، یِم نہٕ پرٛانہِ ٲسی کِہیٖنۍ۔ یِم چھِ گَرِکۍ اَکھ حِصہٕ بَنان۔ نَوٮ۪ن سامانَن منٛز چھُ اَکھ اَہَم سامان زالَن گیس۔ یعنی یہِ اوس نہٕ وٕنہِ پَتہ کینٛہہ۔ أسۍ ٲسۍ اَنان، سانہِ ماجہِ بیٚنہِ ٲسۍ اَنان زیُن روٚک، ٲسۍ بہٕ زالان تِمَن دانَن منٛز۔ وۄنۍ آز آو نوٚوُے چیٖز اَکھ، یَتھ نٔیِس پودَس خٲطرٕ، نَیَن لوٗکَن خٲطرٕ نوٚوُے سامان آو زالنہٕ خٲطرٕ، رَننہٕ خٲطرٕ۔ کیٛاہ تَتھ وَنان چھِ؟ گیس، زالَن گیس۔ اَتھ چھِ LPG وَنان۔ کیٛاہ وَنان گوٚبرِو؟ LPG۔ LPG، LPG یُک فُل فارم کیٛاہ چھُ؟ یعنی پوٗرٕ ناو کیٛاہ چھُ؟ أسۍ وَنان LPG۔ اَتھ چھُ ناو لیکویفائیڈ پیٹرولیم گیس۔ LPG کیٛاہ گوٚو؟ لیکویفائیڈ Petroleum gas. L گوٚو لیکوفائڈ، P گوٚو پٹرولیم، G گوٚو گیس۔ مت روٗزتن یہِ بڑِ بوٚڑُے ناو یاد۔ LPG تہِ روزِ یاد، روزِ نا یاد گوٚبرو؟ وۄنۍ کَتہِ وَنو أسۍ لیکوفائڈ پٹرولیم گیس، اَتھ سیوٚد تھاوُن یاد LPG، یہِ گوٚو شارٹ فارم۔ یہِ کیٛاہ سا چھُ؟ تیُتھُے اکھ چیٖزا یُتھ میٚژِ تیٖل چھُ، یِتھے پٲٹھۍ چھُ میٚژِ تیٖل، مگر یُتھُے یہِ ہواہَس نکھٕ یِوان چھُ، یُتھُے أسۍ یَلہٕ چھِ ترٛاوان، یہِ چھُنہٕ باسان کہِ تیٖل پَکان، اَدٕ یہِ کران چھِ ژھٕ ژھٕ کران، ہوا سۭتۍ رَلان۔ یہِ چھِ گژھان وُہِتھ۔ کیٛاہ گژھان چھِ؟ وُہِتھ۔ یام اَتھ نار زٕ۔